ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد سبق، ہوٲیی جہاز۔ صفہٕ نمبر چھُ 92۔ اِنسان چھُ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانَس منٛز عقل تہٕ وسیٖلہٕ کامہِ لاگان آمُت۔ آدن کال پٮ۪ٹھَے، آدن کال گوٚو پَتہٕ کال پٮ۪ٹھ ہسا اوس تٔمِس جاناوارَن ہٕنٛدۍ پٲٹھۍ وُپھنُک، وُڈنُک شوق وۄٹہِ اَنان۔ وۄٹہِ اَنان گوٚو شوق اوسُس وۄتلاوان۔ شوق بامل تہٕ لٲگِنۍ خیٲلی وُژھ وُپھناوٕنۍ، یِمن منٛز زَن تہِ پانہٕ سفر کران اوس۔ خیٲلی وُژھ پرٛنٛگ کیٛاہ گوٚو؟ اُڑن تشتری، اکھ خیٲلی جہاز۔ سونٛچان اِنسان، زَن ہسا چھُس بہٕ جہازَس منٛز وُڈان۔ تہٕ یِتھ کٔنۍ ہسا بادشاہ، ؤزیٖر، عاشق یا درویش بیترِ ٲسۍ وُژھ پرٛنٛگن منٛز اورٕ یورٕ گژھان ٲسۍ۔ یِتھَے کٔنۍ ہسا اوس اِنسانَس تہِ شوق، بہٕ تہِ وُڈٕ ہا جاناوارَن ہٕنٛدۍ پٲٹھۍ۔ دَپان، وقت گُزرنَس سۭتۍ سۭتۍ ہسا اوس اِنسان خیٲلی دُنیا منٛز نیٖرِتھ پٔزۍ تیُتھ کانٛہہ سامان بَناوُن یَژھان، یُتھ أمۍ سُنٛد یہِ شوق، یہِ حاجت، یہِ ضروٗرت پوٗرٕ گژھِ ہے۔ دَپان، واریاہ کوٗشِش کٔرِتھ ہسا بَنٲو اِنسانَن اَکھ بٔڑ پھۄکہٕ بال۔ یہِ ہسا اوس بانسو کانٮ۪ن ہُنٛد ٹھوٚپ ہیوٗ اَکھ۔ اَتھ اوس نیٚبٕرۍ کاکَذ لٲگِتھ تہٕ أنٛدٕرۍ کِنۍ اوسُس کَپُر۔ تہٕ اَتھ کَپرَس اوس یِوان تیٖل چھَکنہٕ، تہٕ ییٚلہِ اَتھ غُبارَس منٛز أنٛدرِم ہوا وُشنان اوس، تہٕ غُبارٕ یُس یہِ پھۄکہٕ بال اوس، یہِ اوس لۄتان۔ یُتھُے یہِ لۄتان اوس، یہِ اوس ہواہَس منٛز وُڈان۔ دَپان، اَمہِ قٕسمٕکۍ غُبارٕ ہسا آسنو تۄہہِ وٕچھمٕتۍ، یِمَن منٛز آسان چھُ ہایڈروجن گیس بٔرِتھ، پَتہٕ چھِ تِم أسۍ یَلہٕ ترٛاوان، تِم چھِ ہواہَس منٛز وُڈان۔ دَپان، یُس ہسا یہِ جہازَس منٛز وُڈنُک تجرُبہٕ ہسا کوٚر ساروِیو برٛونٛہہ فرٛانس کیو دۄیو بایو۔ تِمو کیٛاہ کوٚر؟ تِمو ہسا گٔنٛڈ أکِس مضبوٗط غُبارَس اکھ ٹوکٕر، بیٚیہِ بٮ۪نووُکھ ٹوکرِ منٛز اکھ کۄکُر تہٕ بَتُک۔ تہٕ یہِ مضبوٗط غُبارٕ ہسا کھوٚت یہِ گوٚب بار ہٮ۪تھ سٮ۪ٹھاہ تھوٚد۔ تہٕ ییٚلہِ ہسا اَتھ أنٛدرِم یہِ ہوا درٛاو تہٕ أتی ووٚتھ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ تہٕ کَٹھ، کۄکُر تہٕ بطخ سٲری ٲسۍ وارٕ کار۔ یہِ صوٗرت حال وٕچھِتھ دریو اِنسانَس دِل۔ یُتھُے تٔمۍ یہِ وُچھ، أمۍ دوٚپ وارٕ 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 ہسا یہِ ٲس اَتھ منٛز تھاوان نارٕ اِنگیٖٹھۍ۔ پَتہٕ ہسا تھوٚوُکھ ہایڈروجن گیس ییٚلہِ معلوٗم آو کرنہٕ، پَتہٕ روٗز نہٕ غُبارَن منٛز نار زالنٕچ تہٕ نارٕ کنٛگلٮ۪ن ہٕنٛز ضروٗرت۔ کنٛگُل گوٚو کنٛگ، یُس کُنہِ بانَس منٛز زالنہٕ یی۔ ہایڈروجن گیس چھُ گرم ہوا کھۄتہٕ تہِ 14 گنہٕ لوٚت آسان۔ غُبارَن منٛز اوس یِہوٚے گیس برنہٕ یِوان۔ وۄنۍ ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبار بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، مگر توتہِ اوس اِنسان اَتھ ہٮ۪کان قوبوٗ کٔرِتھ۔ غُبار اوس ہواہَس ماتحت آسان۔ یورٕ کُن ہوا چلہِ ہے، تورٕ کُنُے وُڈِ ہے یہِ غُبار تہِ۔ غُبارَس منٛز بیٚہن وٲلِس اوس نہٕ اَتھ رۄخ پھِرنُک طاقت۔ رۄخ گوٚو، سُہ زَن پھِرِ ہے اَتھ غُبارَس بیٚکہِ سایڈٕ، مگر سُہ اوس نہٕ ہٮ۪کان پھِرِتھ کِہیٖنۍ۔ دَپان، پَتہٕ ہسا سٮ۪ٹھاہ سونٛچنہٕ سَرنہٕ پَتہٕ ہسا بَنووُکھ اَکھ پَکھٕ، یُس ہسا اَتھ غُبارَس منٛز لوگُکھ۔ یہِ پَکھٕ چلاونہٕ خٲطرٕ آو غُبارَس منٛز اَکھ لۄتہٕ وٲے سٹیٖم اِنجن لاگنہٕ۔ اَمہِ سۭتۍ ہیوٚک اِنسان غُبارَس اورٕ یور رۄخ پھِرِتھ، اَکٮ۪ن بیٚکٮ۪ن پھِرِتھ۔ دَپان، ساروِیو برٛونٛہہ ہسا کوٚر 1783 عیٖسوی منٛز غُبارَس منٛز بِہِتھ فرٛانسٕکۍ أکۍ غُبار بازَن وُڈو۔ أمۍ سُنٛد ناو اوس ماوُنٛٹ گول فایر۔ یِمَن غُبارَن ٲس ڈاکھ سارنٕچ کٲم تہِ یِوان ہٮ۪نہٕ۔ ہوٲیی جہاز آو غُبار وٕچھِتھ بناونہٕ۔ 18 دسمبر 1853 عیٖسوی منٛز کوٚر امریکہ کیو دۄیو بایو ہوٲیی جہازُک گۄڈٕنیُک وُڈنُک کامیاب تجرُبہٕ۔ أکِس بٲیِس اوس ناو وِلبر رایٹ تہٕ بیٚیِس اَرول رایٹ۔ یِمَن ٲسۍ وَنان رایٹ برٛدٲرٕس۔ یِم ٲسۍ أکِس پادٕرۍ سٕنٛدۍ نیٚچِوۍ۔ تہٕ تِمَن اوس مٲلۍ سٕنٛدۍ پٲٹھۍ مِشیٖن بَناونُک شوق۔ تہٕ ٲخٕرَس گٔے یِم اَتھ منٛز کامیاب تہٕ کوٚرُکھ یہِ تجرُبہٕ تہٕ دُنیاہَس دیُتُکھ یقیٖن زِ اِنسان ہیٚکہِ ضروٗر ہواہَس منٛز جانوَرَن ہٕنٛدۍ پٲٹھۍ وُڈِتھ۔ رایٹ برادر چھِ ہوٲیی جہازٕکۍ اَصٕل ایٖجاد کار ماننہٕ یِوان۔ وِلبر رایٹ تہٕ البر رایٹ۔ ساینس تہٕ ٹیکنالوجی ہُنٛد برکت کٔر اِنسانَن واریاہ ترقی۔ دۄہَس راتَس تجرُبہٕ کٔرِتھ آیہِ آوازِ ہٕنٛدِ رفتار کھۄتہٕ زیادٕ تیز وُڈن وٲلۍ جہاز بناونہٕ۔ ساینس دانو بنٲے راکٹ تہٕ خلٲیی جہاز تہِ۔ ہوٲیی جہاز چھُ تیوٗت تھوٚد کھسان زِ اَمہِ کِس وۄپھوارس چھُنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ۔ بامے تِم تھٔدۍ بال آسن، تھدِ کھۄتہٕ تھزٕ عمارژٕ مکان آسن یا تھٔدۍ کُلۍ آسن۔ ہواہَس منٛز وُڈنہٕ خٲطرٕ چھُ اَتھ گیسولیٖن طاقت دِوان۔ گیسولیٖن گوٚو پیٹرولُک انتہٲیی صاف قٕسم، تَتھ چھِ وَنان گیسولیٖن۔ اِنسان ووت وۄنۍ زوٗنہِ تہٕ سیارَن پٮ۪ٹھ تہِ، تہٕ نٔوۍ کھۄتہٕ نٔوۍ تجرُبہٕ چھِ جٲری۔ ہوٲیی جہاز چھُ واریاہ فٲیدٕ منٛد۔ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تَن ہُنٛد سفر گٲنٛٹَن منٛز، گٲنٛٹَن ہُنٛد سفر مِنٹَن منٛز کٔرِتھ۔ سفر کَرَن وٲلِس چھُ آرام میلان۔ جنگی جہاز چھِ جنگَن دوران کامہِ یِوان لاگنہٕ۔ وۄنۍ چھِ پایلٹ۔ پایلٹ کیٛاہ گوٚو؟ ہوٲیی جہاز چلاوَن وول نفر، تَس چھِ پایلٹ وَنان۔ دَپان، وۄنۍ ہسا چھِ پایلٹ ورٲے تہِ جہاز آمٕتۍ بناونہٕ۔ ہوٲیی جہاز چھِنہٕ صرف اِنسان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان تہٕ اَنان، بلکہِ چھِ مال تہِ، سامان تہِ اورٕ یور ساران۔ ٹاٹھیو بچو، یہِ مۄکلیو اَسہِ لیسن ہوٲیی جہاز۔ اِنشاء اللہ صُبحَس کَرو أسۍ اَمِکۍ سوال جواب کیٛاہ آسَن، تِم کَرو أسۍ پَگاہ۔